الحمد لله وكفى، والصلاة والسلام على النبي المصطفى وبعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم: اقرأ باسم ربك الذي خلق. وقال النبي صلى الله عليه وسلم: اتقوا الله حيثما كنتم، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. آمين يا رب العالمين. اے صاحبِ یگانہ، عفوِ خطا خدایا، مشکل کشای جملہ، مشکل رفع خدایا۔ اے صاحبِ یگانہ، عفوِ خطا خدایا، ابلیس چھُم مےٚ زاگان، وِلہِ وِلہِ کران پریشان۔ ابلیس چھُم مےٚ زاگان، وِلہِ وِلہِ کران پریشان۔ بخشُم مےٚ نوٗرِ ایمان، پوشم ستھا خدایا۔ مشکل کشای جملہ، مشکل رفع خدایا۔ مالن اندر یہِ دردا، ماجن اندر یہِ ممتا۔ مالن اندر یہِ دردا، ماجن اندر یہِ ممتا۔ ژٕے چھُکھ کران پیدا، مےٚ تہِ گوٚژھ عطا خدایا۔ مشکل کشای جملہ، مشکل رفع خدایا۔ سٲری تعریف اللہ تعالیٰ ہس حق، یُس اللہ تعالیٰ سون خالق و مالک۔ درود و سلام ٲسِن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ خاتم النبیین، رحمت للعالمین صلی اللہ علیہ وسلم۔ تِمن پٮ۪ٹھ چھُ ایمان انُن واجب، تِمن پٮ۪ٹھ چھُ درود و سلام سوزٕنۍ عظیم عبادت۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ اللہ تعالیٰ سٕنٛز رحمت ٲسِن صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین، یِمو نبی علیہ السلام سُنٛد مبارک زمانہٕ لوٚب، تمہِ پتہٕ اوٚنُکھ تِہنٛدِس ذاتِ مبارکس پٮ۪ٹھ ایمان۔ اللہ تعالیٰ ہن کوٚر تِمنٕے متعلق بیان، ہرگاہ تُہۍ صحابن پتہٕ پتہٕ پٔکِو، یقیناً لٔبِو تُہۍ ہدایت۔ رۄب دِیِن یتھ جماعتس ہدایت، یور یِنہٕ والٮ۪ن، یور نہٕ یِنہٕ والٮ۪ن دِیِن رۄب ہدایت۔ رۄب سٕنٛز رحمت ٲسِن تابعین عظامن، یِم صحابن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ پٔکۍ۔ رۄب سٕنٛز رحمت ٲسِن اتباع تابعینن، اللہ تعالیٰ سٕنٛز رحمت ٲسِن بزرگانِ دینن تہٕ اولیاء کاملینن، رحمہم اللہ علیہم اجمعین۔ رۄب دِیِن یور یِنہٕ والٮ۪ن تہِ پننِس رحمتس منٛز جاے۔ بہٕ کرٕ گُزٲرِش، یور یِنہٕ والٮ۪ن، یِم اجتماع گاہٕچ زیٖنت چھِ وٕنکیٚس بٔنِتھ، بہٕ کرٕ یِمن سارنٕے گُزٲرِش، یِم یِن مہربٲنی کٔرِتھ نزدیٖک نزدیٖک۔ یِم پتہٕ کنۍ چھِ بُزرگ، یِم تہِ یِن نزدیٖک۔ یِم نٮ۪بر کنۍ چھِ روڈس پٮ۪ٹھ بِہِتھ، یِم یِمن اندر رضاکار حضرات آسن، تِم بیہن پننہِ پننہِ ذمہ دٲری پٮ۪ٹھ، یۄس تِمن تفویض چھِ کرنہٕ آمٕژ۔ یِم غٲر ضروٗری سڑکن پٮ۪ٹھ چھِ کھڑا، تِم انن مہربٲنی کٔرِتھ اجتماع گاہس منٛز تشریف۔ یقین مٲنِو تُہۍ، تُہُنٛد یہِ تعداد وٕچھِتھ گوٚو مےٚ دِل واریاہ زیادٕ مطمئن، الحمدللہ۔ تُہنٛز یہِ تشریف آوری یتھ اجتماع گاہس اندر چھِ ییٚمہِ کتھِ ہٕنٛز دلیل، یہِ چھُ بیِن ثبوت ییٚمہِ کتھِ ہُنٛد کہِ توحیدُک ژونٛگ چھُ روشن یتھ علاقس منٛز انشاءاللہ۔ توحیدٕچ یہِ زٕژ چھِ روشن یتھ علاقس منٛز انشاءاللہ۔ اور یُس یہِ ژونٛگ چھُ دزوُن رۄبہٕ سٕنٛدِ توحیدُک یتھ علاقس منٛز، یہِ کرِ یتھ سٲرسٕے علاقس روشناس بفضل اللہ تعالی۔ قرآنِ کریمٕچ یۄس مےٚ آیہِ مبارک خطبہ مسنونس اندر تلاوت کٔر، تُہۍ تھٲیزیو پنٕنۍ گوش مےٚ کُن۔ کیازِ اجتماع گاہس اندر چھِ أسۍ اَمے غرضہٕ یِوان، أسۍ ہیٚچھو کینٛہہ انشاءاللہ۔ تُہۍ ہیٚچھِو اَسہِ نِش کینٛہہ، أسۍ ہیٚچھو تۄہہِ نِش کینٛہہ۔ یہِ چھِ اصلٲحی مجلس آسان۔ قرآنِ مقدس کہِ ییٚمہِ سورہ مبارکہٕچ آیہِ مبارک مےٚ تُہنٛدِس خدمتس اندر تلاوت کٔر، یہِ چھُ معروف سورہ یُس تۄہہِ سارنٕے یاد آسہِ، سورہ علق۔ رۄب چھُ ابتدٲئی آیہِ مبارکن اندر فرماوان، اقرأ باسم ربك الذي خلق، خلق الإنسان من علق، اقرأ وربك الأكرم، الذي علم بالقلم، علم الإنسان ما لم يعلم۔ یِم چھِ تِم آیات یِم نٲزِل سپٕدۍ با محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ تِم غارِ حراہس اندر ٲسۍ غور و تدبر کران، ییٚمہِ ساتہٕ تِم غارِ حراہس اندر ٲسۍ تفکر کران۔ یِمے چھِ تِم آیات یِم نٲزِل سپٕدۍ اتھ موقعس پٮ۪ٹھ نبی کائنات صلی اللہ علیہ وسلم۔ یِمن آیاتن اندر مختصراً، یِمن آیاتن اندر چھُ رسول رحمت صلی اللہ علیہ وسلمس حکم یِوان دِنہٕ، تُہۍ کٔرِو علم حٲصِل۔ اتھ سۭتۍ سۭتۍ چھِ علمٕکۍ آداب یِوان بیان کرنہٕ اور قلمٕچ ضروٗرت تہٕ امِچ اہمیت تہِ چھِ یِمن آیاتن اندر یِوان بیان کرنہٕ۔ ترٛےٚ چیٖز ووٚن مےٚ، برائے کرم تھٲیزیو یاد۔ نمبر 1، یِمن آیاتن اندر چھُ رۄب حکم دِوان محمد رسول اللہ صلی اللہ علیہ وسلمن، تُہۍ کٔرِو علم حٲصِل۔ امہِ تل چھُ فکرِ تران اسہِ کتھ سۭتۍ چھُ جُڑُن۔ اسہِ چھُنہٕ جہالتس سۭتۍ جُڑُن، اسہِ چھُ علمس سۭتۍ جُڑُن۔ علم چھُ قرآن، بیٚیہِ چھُ علم تِم فرمانِ مبارک یِم درٛایہِ از زبانِ درفشاں جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلامن چھُ حکم یِوان کرنہٕ تِم کرن علم حٲصِل۔ اتھ سۭتۍ سۭتۍ چھِ علمٕکۍ آداب یِوان بیان کرنہٕ، بیٚیہِ چھِ قلمٕچ ضروٗرت تہٕ قلمٕچ اہمیت یِوان بیان کرنہٕ۔ یہِ علم حٲصِل کرُن کوٗتاہ ضروٗری چھُ۔ یِم ییٚتہِ غیوٗر مُسلمان چھِ، یہِ چھِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن ہٕنٛز بستی۔ ییٚتہِ چھُ انٹلیکچوئل کلاس بسان، انٹلیکچوئل مائنارٹی بسان یتھ علاقس منٛز۔ اسہِ چھُ تۄہہِ متعلق حسنِ ظن، رۄب تھٲیِن یہِ سون حسنِ ظن تۄہہِ متعلق برقرار۔ یہِ چھِ علم والٮ۪ن ہٕنٛز بستی، زانن والٮ۪ن ہٕنٛز بستی۔ ییٚتہِ چھُ صرف اشارٕ کرنٕچ ضروٗرت، کتھ ترِ تۄہہِ پانے فکرِ۔ علم حٲصِل کرُن کوٗتاہ زیادٕ ضروٗری چھُ۔ قرآنِ مجیدن چھُ اتھ پٮ۪ٹھ واریاہ زیادٕ زور دیُتمُت۔ قرآن چھُ پننٮ۪ن مانن والٮ۪ن بار بار ونان، علم کٔرِو حٲصِل۔ بلکہ رۄبن ہیٚچھنوو دعا محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینن ووٚن، تُہۍ کٔرِو دعا، وقل رب زدنی علما۔ بزرگو، کتھ تھٲیزیو یاد۔ نبی علیہ السلامس آو وننہٕ، دعا کٔرِو، کیٛاہ؟ وقل رب زدنی علما۔ تُہۍ مٔنٛگِو رۄبس، اے میانہِ رۄب، میٲنِس علمس اندر کر برکت، میٲنِس علمس منٛز کر زیادتی۔ قرآنِ مقدس چھُ اسہِ علم حٲصِل کرنس پٮ۪ٹھ بار بار زور دِوان۔ قرآن چھُ ونان، قل هل يستوي الذين يعلمون والذين لا يعلمون۔ علم حٲصِل کرن وٲلۍ تہٕ علم نہ حٲصِل کرن وٲلۍ چھِنہٕ برابر۔ عٲلِم تہٕ لا علم، یِم ہیٚکن نہٕ برابر ٲسِتھ۔ اللہ تعالیٰ چھُ علم حٲصِل کرنس پٮ۪ٹھ اَسہِ زور دِوان۔ رۄب فرماوان بیٚیِس جایہِ، يرفع الله الذين آمنوا منكم والذين أوتوا العلم درجات والله بما تعملون خبير۔ تۄہہِ چھا پتہ اللہ تعالیٰ کٕمن لوٗکن ہٕنٛدۍ درجات چھُ بُلند کران؟ اللہ تعالیٰ چھُ درجات کران بُلند تِمن لوٗکن ہٕنٛدۍ یِم ایمان انن با حضرت اللہ جل شانہ۔ رۄب چھُ یِمن لوٗکن ہُنٛد سٹیٹس بُلند کران۔ رۄب چھُ یِمن لوٗکن ہُنٛد تھزر بُلند کران، یِم اللہ تعالیٰ ہس پٮ۪ٹھ انن ایمان۔ بیٚیہِ چھُ رب العالمین تِمن لوٗکن درجات کران بُلند، یِم کرن علمِ دیٖن حٲصِل، یِم شرعی علم کرن حٲصِل، یِم علم کرن حٲصِل۔ رۄب چھُ علم والٮ۪ن ہٕنٛدۍ درجات کران، رۄب چھُ یِہِنٛدۍ درجات کران بُلند۔ رۄب چھُ یِمن دُنیا تہِ کران آباد، رۄب چھُ یِہُنٛد آخرت تہِ کران آباد۔ یِم علمس سۭتۍ پنُن رشتہٕ جوڑن۔ یتھ سٲنِس جماعتس منٛز چھنہٕ جہالتس جایی، یتھ سٲنِس جماعتس منٛز چھنہٕ شرارتس جایی، یتھ سٲنِس جماعتس منٛز چھنہٕ تیزرس جایی۔ ییٚتہِ چھِ قدر تٔمِس ییٚمِس نِش علمی مواد آسہِ۔ ییٚتہِ چھِ قدر تٔمِس یُس علمہٕ سۭتۍ لیس آسہِ۔ ییٚتہِ چھِ قدر تٔمِس یُس پنُن پان منور آسہِ کران قرآن و سنت کہِ علمہٕ سۭتۍ۔ اوے گژھو رۄبس أسۍ تہِ دعا کرٕنۍ، پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ یتھ جماعتس سان، حاضریٖنن سان، غایبیٖنن سان، رۄبا، اسہِ چھِ چٲنۍ رضامندی ضروٗرت۔ رۄبا، اسہِ چھِ چٲنۍ رضا ضروٗرت۔ ییٚلہِ ژٕ کُنہِ جماعتس پٮ۪ٹھ رٲضۍ گژھکھ، تِمن کیٛاہ چھِ پتہٕ بیٚیہِ کُنہِ چیٖزٕچ ضروٗرت؟ اسہِ کر پنٕنۍ رضامندی عطا۔ پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ چشمن مےٚ گاش سوزُم، علمُک ژٕ اے خدایا۔ چشمن مےٚ گاش سوزُم، علمُک ژٕ اے خدایا۔ ییٚتہِ اَسہِ علم ضروٗرت، تَتہِ کَمیُک سوال کرو رۄبس؟ علمس عمل ژٕ بخشُم، کلمس سۭتۍ تھاوُم۔ سُہ علم چھُ بے سوٗد، یتھ علمس نہٕ سۭتۍ کیٛاہ آسہِ؟ کیٛاہ حض؟ تُہۍ چھِوا ییٚتہِ؟ یتھ علمس نہٕ عمل سۭتۍ آسہِ، سُہ علم چھُ بے سوٗد۔ تمہِ علمُک چھُنہٕ کٕہٕنۍ فٲیدٕ۔ رب العالمینس گژھِ سوال کرُن، اے میانہِ رب، ییٚتہِ مےٚ علم کرکھ عطا، تتہِ کرُم علمس سۭتۍ سۭتۍ عمل عطا، تتہِ دِم عملہِ ہُنٛد توفیق۔ تِکیازِ عبداللہ ابن مسعود کرن بیان، كنا نستعين على حفظ الحديث بالعمل به۔ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس مبارک دورس اندر ییٚلہِ أسۍ حدیث ٲسۍ یاد کران، أسۍ کِتھ پٲٹھۍ ٲسۍ حدیث کران یاد؟ بالعمل به۔ أسۍ ٲسۍ حدیثس پٮ۪ٹھ عمل کران، حدیثس پٮ۪ٹھ عمل کٔرِتھ ٲسۍ أسۍ حدیث یاد۔ ییٚلہِ أسۍ حدیثس پٮ۪ٹھ عمل ٲسۍ کران، حدیثس پٮ۪ٹھ عمل کٔرِتھ ٲسۍ أسۍ حدیث یاد کران۔ آز اگرچہ علم چھُ، مگر عمل چھِ مفقود۔ عملہِ ہٕنٛز چھِ ضروٗرت۔ ربس کرو دعا، علمس عمل ژٕ بخشُم، کلمس سۭتۍ تھاوُم، دِلہٕ سۭتۍ پرناوُم فرقان اے خدایا، دِلہٕ سۭتۍ پرناوُم فرقان اے خدایا۔ پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ چشمن مےٚ گاش سوزُم، علمُک ژٕ اے خدایا۔ سۭتی لایہوس ناد۔ کُن کیٛاہ چھُکھ ژٕ شوٗبان، قل ہو اللہ چھُ فرقان۔ بیٚیہِ آفتاب تابان، چونُے اُمی خدایا۔ بیٚیہِ آفتاب تابان، چونُے اُمی خدایا۔ پروردگار بوزُم، رٲضی سدا ژٕ روزُم۔ گوٚو، اسلام چھُ علمس پٮ۪ٹھ زور دِوان۔ اسلام چھُ علمٕچ تاکید اَسہِ کران۔ اوے یِم سٲنۍ سلف ٲسۍ، رحمہم اللہ علیہم اجمعین، یِم سٲنۍ سلف ٲسۍ، تِم ٲسۍ مضبوٗط سے مضبوٗط تر پنُن رشتہٕ کران اتھ علمس سۭتۍ۔ تِم ٲسۍ پنُن پان جوڑان علمِ دیٖنس سۭتۍ۔ بہٕ دِمہٕ کینٛہہ مثال۔ گۄڈٕنِچ مثال، سُہ محدث ییٚمِس پٮ۪ٹھ نہٕ جرح چھُ کٲنٛسے کوٚرمُت، حضرت عبداللہ ابن مبارک رحمت اللہ، عبداللہ ابن مبارک، عبداللہ ابن مبارک اوس عبداللہ ابن مبارک رحمہ اللہ، رحمت اللہ علیہ۔ عبداللہ ابن مبارک رحمہ اللہ، تۄہہِ چھا پتہ علمس سۭتۍ تعلق کیٛاہ اوس أمِس؟ عبداللہ ابن مبارک رحمہ اللہ متعلق چھُ آمُت، دپان ییٖژاہ ٲس طلب أمِس، ییٖژاہ ٲس خٲہِش أمِس علم حٲصِل کرنٕچ۔ أمۍ خرچٲے علم حٲصِل کرنس پٮ۪ٹھ 40,000 درہم۔ 40,000 درہم کٔرۍ أمۍ خرٕچ کتھ پٮ۪ٹھ؟ علم حٲصِل کرنس پٮ۪ٹھ۔ امام یحییٰ ابن معین رحمت اللہ علیہ، امام یحییٰ ابن معین رحمہ اللہ، یہِ چھُ سُہ عالمِ دیٖن، یہِ چھُ سُہ محدث، ییٚمۍ پنُن گربار ژھُن کٕنِتھ، ییٚمۍ پننہِ گرُک اثاثہٕ ژھُن کٕنِتھ، 1 کرور 50 لچھ رۄپیہِ کٔرِن، 1 کرور 50 لچھ درہم کٔرِن علمِ دیٖن حٲصِل کرنس پٮ۪ٹھ خرٕچ۔ پننہِ گرُک اثاثہٕ کٕنُن سورُے، مگر علم کوٚرُن حٲصِل۔ یِمن سلفن ہٕنٛز خدمت چھنہٕ ہنگہٕ منگہٕ۔ یِمو سلفو چھُ واریاہ زیادٕ سیکریفایس ییٚمہِ علمِ دیٖن خٲطرٕ کوٚرمُت۔ یۄس تُہۍ بخاری چھُو پانس برونٛہہ کنہِ وٕچھان، یۄس تُہۍ مسلم شریف چھِو پانس برونٛہہ کنہِ وٕچھان، سنن ابی داؤد پانس برونٛہہ کنہِ وٕچھان، ترمذی، نسائی پانس برونٛہہ کنہِ وٕچھان، اتھ پٔتۍ کِنۍ چھِ یِمن علماء دیٖنن ہٕنٛز واریاہ زیادٕ محنت، واریاہ زیادٕ محنت چھِ یِمو علماء امہِ خٲطرٕ کٔرمٕژ۔ اور أسۍ کیٛاہ چھِ آز کران؟ محققانہٕ ذہنٕے روو اَسہِ، أسۍ چھِ نقالہ زیادٕ سے زیادٕ بنیمٕتۍ۔ یِمو علماء تھٲو سٲرٕے خدمت کٔرِتھ، تمام کتھٕ تھایکھ، تمام دیٖن تھووُکھ واضح کٔرِتھ۔ آز چھنہٕ اَسہِ یِم کِتاب پرنس فرصت، یِمن کِتابن ہٕنٛز ورق گردٲنی کرہاو، تیٖژ چھنہٕ اَسہِ فرصت۔ أسۍ چھِ آورٲمٕتۍ دُنیاہن، أسۍ چھِ آورٲمٕتۍ باغبٲنی، أسۍ چھِ آورٲمٕتۍ زمیٖندٲری، أسۍ چھِ آورٲمٕتۍ پنٕنۍ تجارت۔ تِم ٲسۍ ساسہٕ بٔدۍ میٖل ژٹان علمِ دیٖن حٲصِل کرنہٕ خٲطرٕ۔ أکِس محدثس متعلق چھُ أمۍ بوٗز حدیث أکِس شخصس نِش۔ پتہٕ آو حدیثٕچ تحقیق کرنہٕ خٲطرٕ، ووت مکہ۔ دوٚپُن، بہٕ کرٕ گۄڈٕ تحقیق، یہِ حدیث چھا واقعی بیان کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم کِنہٕ یہِ چھُ تِمن کُن منسوٗب؟ یہِ آو مکہ۔ ییٚلہِ مکہ ووت، ییٚمِس نِش تحقیق اوس حدیثُک کرُن، ییٚمِس نِش تحقیق کرِ ہا امہِ حدیثٕچ، تٔمِس متعلق بوٗزُن، سُہ چھُ گوٚمُت مدینہ۔ یہِ درٛاو مکہ پٮ۪ٹھ، ووت پیدل کوٚت؟ مدینہ۔ 450 کلومیٹر چھِ درمیانس منٛز۔ مکہ پٮ۪ٹھ درٛاو پیدل، ووت مدینہ۔ ییٚلہِ مدینہ معلوم کوٚرُن، فلٲنۍ شخص کتہِ، مےٚ چھُ تٔمِس نِش حدیث بوزُن، مےٚ چھُ تٔمِس نِش امہِ حدیثٕچ تحقیق ضروٗرت۔ اتہِ آوُس وننہٕ، سُہ اوس مدینہ آمُت، سُہ گوٚو ییٚتہِ پٮ۪ٹھ شام۔ یہِ درٛاو مدینہ پٮ۪ٹھ، کوٚرُن رۄخ کُکُن؟ شامس کُن۔ پیدل سفر ژوٚٹُن شامس کُن۔ ییٚلہِ شام ووت، اتہِ بوٗزُن، سُہ چھُ فلٲنۍ جایہِ ڈیرٕ ترٲوِتھ۔ ووتُس تٔتھۍ جایہِ، ییٚتٮ۪ن سُہ ڈیرٕ اوس ترٲوِتھ۔ سلام کٔرنس، امہِ پتہٕ ووٚننس، ہے، مےٚ چھِ ییٚمہِ حدیثٕچ تحقیق ضروٗرت، یہِ حدیث چھا صحیح کِنہٕ یہِ حدیث چھُ ضعیف؟ یہِ ووٚتھُس یہِ شخص، دوٚپنس، ییٚمہِ حدیثٕچ تحقیق ژھارنہٕ ژٕ آمُت چھُکھ، یہِ حدیث چھُ ضعیف۔ یہِ حدیث چھُ، پتہٕ چھُ یہِ عالمِ دیٖن کران بیان، دپان، اگر یہِ حدیث صحیح ثٲبت مےٚ سپدیاو، امِچ سند مےٚ ثٲبت گٔیاے، مےٚ اوس دُنیاہس منٛز ساروی کھۄتہٕ زیادٕ عظیٖم متاع یِہوٚے حدیث۔ یعنی یُتھ قۭمتی سرمایہ آسہِ ہا نہٕ تیٚلہِ مےٚ نِش، مگر یہِ گوٚو نہٕ یہِ حدیث صحیح ثٲبت۔ ییٚمِس نِش بہٕ تحقیق کرنہٕ خٲطرٕ گوس، تٔمۍ ووٚن کہِ حدیث چھُ ضعیف۔ اگر یہِ حدیث صحیح گٔیاو ثٲبت، یہِ اوس میانہِ خٲطرٕ ساروی کھۄتہٕ زیادٕ قۭمتی مال یتھ دُنیاہس منٛز۔ یہِ چھِ یِمن علماء دیٖنن ہٕنٛز محنت۔ ابن جوزی رحمہ اللہ، سٲری پٔرِو رحمت اللہ، پانہٕ کران بیان، دپان، یِمو پننیو اتھو چھِ مےٚ 200 کتاب مرتب کرِمژ۔ ییٖتیٛاہ ٲسۍ قلم، یِمو نڑکٲنۍ قلمو سۭتۍ لیکھان اوس ابن جوزی۔ دپان، أمۍ کٔر وصیت لاسٹس، دوٚپنکھ، ییٚلہِ بہٕ ییٚمہِ دُنیا نیرٕ، یُس میانہِ خٲطرٕ غسلُک آب گرماونہٕ یی، سُہ گژھِ تِموٕے قلمو سۭتۍ گرماونہٕ یُن، یِم قلم مےٚ کتاب لیکھنہٕ خٲطرٕ استعمال کٔرۍ۔ ییٚلہِ ییٚمہِ دُنیا درٛاو، قلمن ہُنٛد ڈیر اوس جمع۔ امہِ پتہٕ آیہِ تِمے قلم جمع کرنہٕ، تِموٕے قلمو سۭتۍ آو أمۍ سٕنٛدِ غسلُک آب گرم کرنہٕ۔ دپان، یِمو اتھو چھِ مےٚ 200 کتاب مرتب کرِمٕژ۔ امام غزالی رحمت اللہ، امام غزالی یس متعلق گژھِ تۄہہِ پتہ آسٕنۍ، ییٚلہِ یہِ ابو نصر اسماعیلس نِش دیٖن پٔرِتھ آو، جُڑُن کتھ سۭتۍ چھُ؟ أسۍ کتھ سۭتۍ چھِ یژھان تُہۍ جوڑٕنۍ؟ یہِ چھِ اہم کتھ۔ ابو نصر اسماعیلس نِش ییٚلہِ امام غزالی علم پٔرِتھ آو، چھُ پکان، أمۍ چھِ کینٛہہ تعلیٖقات وغیرہ تھٲمژٕ جمع کٔرِتھ، کِتاب چھَن لیکھِتھ تھٲمژٕ، علم چھُن جمع تھوٚمُت کٔرِتھ۔ علم جمع کرنس چھِ زٕ طریٖقہٕ۔ علم ہیٚکِو تُہۍ محفوٗظ دۄیو طریٖقو کٔرِتھ۔ اتھ چھِ ونان ضبط الصدر، ضبط الکتاب۔ ضبط الصدر گوٚو، کٲنٛسہِ چھُ حفظ آسان واریاہ اللہ تعالیٰ ہن دیُتمُت تیز۔ أمِس برونٛہہ کنہِ چھِ کِتاب پرنہٕ یِوان، أمِس چھِ یکدم یہِ کِتاب یاد گژھان۔ یُتھ حفظ چھا اسہِ منٛز آز کٲنٛسہِ؟ یہِ اوس سانٮ۪ن اسلافن۔ امام شافعی رحمہ اللہ اوس کِتاب تُلان اتھس کٮ۪تھ، پتہٕ اوس اکہِ طرفہٕ کٮ۪ن ورقن پٮ۪وان پردٕ کرُن۔ اگر بیک وقت دۄنوٕنی صفن پٮ۪ٹھ نظر پیٚیہِ، دۄنوَے صفہٕ ٲسۍ گژھان یاد۔ یہِ اوس حفظ، یہِ اوس حفظ۔ یِہوٚے امام شافعی رحمہ اللہ ییٚلہِ علمِ حدیث پرنہِ آو امام مالک رحمہ اللہس نِش، امام مالکن دوٚپُس، یِتھے پٲٹھۍ پرناوتھ نہٕ بہٕ علمِ حدیث کینٛہہ، ژےٚ چھُیا یاد کینٛہہ حدیث اندر؟ امام شافعی رحمہ اللہن دوٚپُس، یۄس تۄہہِ موطا چھِ لیچھمٕژ، سۄ چھِ مےٚ زبٲنی یاد۔ موطا، اتھ موطاہس اندر چھِ 4500 حدیث۔ کۭتیاہ؟ 4500۔ امام مالکن لٲج کرٛٮ۪کھ، دوٚپُن، تَلہٕ سا موطا أنِو میانہِ خٲطرٕ کانٛہہ۔ موطا آیہِ اننہٕ، امام شافعیس آو وننہٕ، پر سا۔ امام شافعیس اوس رۄبن دیُتمُت لہن رُت۔ أمۍ ییٚلہِ موطا لٲج پرٕنۍ، امام مالک چھُس ونان، ژٕ روز پران۔ یہِ چھُ پران۔ امام مالک چھُ دپان، بیٚیہِ پر۔ یہِ چھُ بیٚیہِ پران۔ فرموس، بیٚیہِ پر۔ امام شافعی چھُ أکسٕے مجلس منٛز سٲرٕے موطا بوزناوان، 4500 حدیث زبٲنی۔ اسہِ چھَنہٕ 45 سطرٕ یاد، 45 حرفن پٮ۪ٹھ مشتمل حدیث چھُنہٕ اسہِ یاد۔ لا ضرر ولا ضرار، یہِ حدیث آسہِ نہٕ اسہِ منٛز یاد وارہن کِہیٖنۍ۔ أمۍ بوزنٲو سٲرٕے موطا أکسٕے مجلس منٛز، یہِ اوس حفظ۔ دپان امہِ باوجود کٔرٕن اکہِ دۄہ پننِس أکِس استادس شکایت، حالانکہ بعض سٲنۍ علماء چھِ فرماوان وکیع ناوُک کانٛہہ استادٕے اوس نہٕ امام شافعی رحمہ اللہس، مگر یہِ شعر چھُ وکیعس کُنُے منسوب یِوان کرنہٕ۔ دپان أمِس ہسا اوس اکھ استاد امام وکیع رحمۃ اللہ۔ بعض چھِ دپان أمِس اوس نہٕ امہِ ناوُک کٕہٕنۍ استاد، وۄنۍ گوٚو بہٕ ونہٕ یہِ واقعہ، تحقیق کٔرِو تُہۍ پانے۔ شكوت إلى وكيع سوء حفظي فأرشدني إلى ترك المعاصي۔ یہِ گوٚو اکہِ دۄہ پننِس وۄستادس نِش، دوٚپنس، اے امام وکیع، مےٚ کیٛاہ حض حفظ گوٚمُت کمزور؟ حفظ کوٗتاہ تیز؟ 30,000 اشعار چھِ زبٲنی یاد قبیلہ ہذیلٕکۍ۔ 12 وُہُر اوس امام شافعی۔ قرآن مجید اوس سورُے یاد أتھۍ عمرِ اندر۔ موطا ٲس زبٲنی یاد۔ دۄن صفن پٮ۪ٹھ بیک وقت نظر تراوان، دۄنوَے گژھان حفظ۔ امہِ باوجود پننِس وۄستادس ونان، شكوت إلى وكيع سوء حفظي فأرشدني إلى ترك المعاصي۔ أمۍ کٔر استادس شکایت، مےٚ کیٛاہ حض گوٚمُت حفظ کمزور۔ استادن ووٚنُس، میٲنۍ سجیشن چھے، ژٕ کر گۄناہ کرٕنۍ ترک۔ گۄناہ مہٕ کر، کیازِ علم چھُ نوٗر، اور نوٗر ہیٚکہِ نہٕ تتھ دِلس منٛز جمع سپدِتھ یُس دِل گۄناہو سۭتۍ بٔرِتھ آسہِ۔ یہِ چھُ صاف دِلس منٛز جمع روزان، یہِ چھُ پاک دِلس منٛز یہِ علم جمع روزان۔ ژٕ کر سا معاصی ترک، یہِ علم گژھِ چٲنِس دِلس منٛز، روزِ یہِ جمع، یہِ روزِ محفوٗظ چٲنِس دِلس منٛز۔ سانٮ۪ن اسلافن اوس واریاہ مضبوٗط ضبط۔ تِم ییٚلہِ کِتاب ٲسۍ پران، تمہِ پتہٕ ٲسۍ تِم بالکل یہِ کِتاب مِنو ان یِتھے پٲٹھۍ یاد۔ بہٕ وٕچھو تۄہہِ حفظ کیٛاہ اوس۔ حفظ وٕچھزیو کیٛاہ اوس سانٮ۪ن علماہن۔ أکِس سٲنِس عالمس متعلق چھُ آمُت، أکِس محدثس متعلق، دپان یہِ چھُ اکہِ دۄہ بازرس منٛز بِہِتھ، دۄن صاحبن گوٚو جھگڑٕ پانہٕ ؤنۍ جایدادس پٮ۪ٹھ یا کُنہِ معاملس پٮ۪ٹھ گوٚو یِمن جھگڑٕ، مگر یِم دۄشوے ٲسۍ نہٕ امہِ شہرٕکۍ باشند، یِم ٲسۍ نہٕ امہِ شہرٕکۍ باشند، یِم ٲسۍ بیٚیہِ اکہِ شہرٕکۍ باشند۔ ییٚلہِ یِم بیٚیہِ شہرٕکۍ روزن وٲلۍ ٲسۍ، یِہنٛز زبان تہِ کیٛاہ آسہِ ہے؟ جواب دِیِو، یِہنٛز زبان کیٛاہ آسہِ ہے؟ مختلف۔ یِہنٛز زبان ٲس مختلف، عام انسان ہیٚکہِ نہٕ یِہنٛز زبان سمجھِتھ۔ دۄن صاحبن گوٚو بازرس منٛز جھگڑٕ، اتٮ۪ن چھُ یہِ سون محدث تہِ بِہِتھ۔ ییٚلہِ یِمن جھگڑٕ گوٚو، ہاتھا پایی پٮ۪ٹھ ووت معاملہٕ، یِمو لوے أکِس اکھ۔ یِم کٔرۍ پُلیٖسن بیک وقت گرفتار تہٕ آیہِ یِم وقتہٕ کِس عدالتس منٛز دۄنوَے پیش۔ ییٚلہِ ججن دۄنوٕنی ہُنٛد معاملہٕ بوٗز، دوٚپنکھ، ہے، تۄہہِ ما گواہ کانٛہہ تۄہہِ دۄن، ییٚمۍ یہِ معاملہٕ چشمو وُچھ، ییٚمۍ یہِ وُچھ کہِ سپدان کیٛاہ چھُ؟ یِمو دوٚپُس، ہے، تتٮ۪ن اوس اکھ نفر اکھ، سُہ چھُ امہِ سانہِ واقعُک عینی گواہ، چشمہٕ دیٖد گواہ۔ ججن دوٚپ حُکامن کہِ أنۍہُن سا سُہ رٔٹِتھ، یہِ عالم آو رٔٹِتھ اننہٕ۔ أمِس آو وننہٕ، یِمن دۄن درمیان گٔے لڑٲے، ژٕ اوسکھا تٔتی؟ دوٚپنکھ، آ، بہٕ اوسُس تٔتی۔ یِم کتھ پٮ۪ٹھ ٲسۍ لڑٲے کران؟ دوٚپنکھ، ہے، تہِ چھنہٕ مےٚ پتہ۔ لڑٲے کتھ پٮ۪ٹھ ٲسۍ یِم، ژٕ وَن، مےٚ چھنہٕ تہِ پتہ۔ دوٚپہس، کیازِ؟ دوٚپنکھ، یِمن دۄشوٕنی ہٕنٛز یۄس زبان چھِ، سۄ چھنہٕ میٲنۍ زبان۔ یِم چھِ بیٚیہِ اکہِ شہرٕکۍ روزن وٲلۍ، بیٚیہِ اکہِ شہرٕکۍ باشند۔ لہذا کٔرِتھ ٲسۍ یِم پننہِ زبٲنۍ منٛز تیزر کران، مےٚ توٚر نہٕ فکرِ۔ دوٚپنکھ، مگر اکھ چیٖز چھُ، یہِ یِمو پانہٕ ؤنۍ ووٚن، تہِ چھُ مےٚ سورُے زبٲنی یاد۔ یہِ یِمو پانہٕ ؤنۍ ووٚن، تہِ چھُ مےٚ سورُے زبٲنی یاد۔" دوٚپٮ۪س، "تَلہٕ سا وَن۔" ییٚلہِ أمۍ تہِ کوٚر برابر بیان یہِ یِمو لڑایہِ منٛز ووٚنمُت، اَتہِ آو اکھ مُجرم قرار دِنہٕ، بیٛاکھ آو بری قرار۔ یہِ اوس سانٮ۪ن علماہن حفظ۔ ییٚلہِ یِمن برونٛہہ کنہِ کانٛہہ چیٖز بیان اوس یِوان کرنہٕ، یِمن اوس یکدم یہِ یاد، ضبط الصدر اوس یِمن۔ گوٚو علم محفوظ تھاونس چھِ زٕ طریٖقہٕ۔ اکھ گوٚو ضبط الصدر، دِلس منٛز تھاوُن یہِ دیٖن محفوظ۔ بیٛاکھ گوٚو ضبط الکتاب، رایٹ ڈاوُن تھاوُن کٔرِتھ، کِتابہِ پٮ۪ٹھ یہِ علم لیکھِتھ تھاوُن۔ دۄنوَے طریٖقہٕ چھِ صحیح۔ کانٛہہ تھاوِ زُبٲنی یاد، کانٛہہ تھاوِ کِتابہِ پٮ۪ٹھ۔ آز چھِ اَسہِ کِتابہِ پٮ۪ٹھ لیکھُن علم باسان نا، یہِ چھِ اَسہِ پَنٕنۍ اِنسلٹ باسان۔ أسۍ چھِ دَپان، أسۍ کیٛاہ لیکھو اُستادَس تہِ، تھاوو یِم پویِنٛٹ رایٹ ڈاوُن کٔرِتھ۔ اَمیُک مطلب گوٚو، تیٚلہِ چھُس نہٕ بہٕ کِہیٖنۍ۔ بہٕ چھُس دَپان، تِم طالبِ علم چھِ سنگیٖن غلطی پٮ۪ٹھ۔ یِم خطبہٕ دِنۍ چھِ بعض اوقاتن وۄتھان یِتھَے پٲٹھۍ، دَپان، أسۍ کَرو زبٲنی خطبہٕ ڈیلیور، تاکہِ لوٗکن منٛز گژھِ سون رُتبہٕ بُلند۔ لوٗکھ دَپن، ہے، ییٚمِس چھُ تَگان زبٲنی خطبہٕ دیُن۔ یہِ چھُنہٕ سلفن ہُنٛد طریٖقہٕ روٗدمُت۔ سلف ٲسۍ باضٲبطہٕ طور رایٹ ڈاوُن تھاوان کٔرِتھ، پرٛٮ۪تھ کانٛہہ نۄقطہٕ ٲسۍ تِم لیکھِتھ تھاوان۔ اور اتھ منٛز گژھِ نہٕ انسان پنُن عیب تصور کرُن، اتھ منٛز چھُنہٕ کانٛہہ عیب۔ بہٕ اوسُس عرض کران، امام غزالی رحمہ اللہن ییٚلہِ ابو نصر اسماعیلس نِش علم حٲصِل کوٚر، أمۍ اوس تھوٚومُت یہِ لیکھِتھ، ضبط الکتاب۔ حفظ کرنس چھِنہ زٕے طریٖقہٕ، ضبط الصدر، یا زبٲنی یاد تھاوُن، یا کِتابہِ پٮ۪ٹھ لیکھِتھ۔ أمۍ اوس لیکھِتھ تھوٚومُت۔ ییٚلہِ یہِ واپس چھُ پکان گرٕ کُن علم حٲصِل کٔرِتھ، وتہِ ترٛوو ڈاکوٗ چھانپہٕ۔ اکثر ٲسۍ تِمن ایامن منٛز ڈاکوٗ چھانپہٕ ترٛاوان، یِم ٲسۍ قٲفلن مال لوٗٹِتھ نِوان۔ امام غزالی تہِ آو اتھ منٛز ہٮ۪نہٕ۔ ڈاکوَن ہٕنٛدۍ سردارن دوٚپُکھ، ییٚمِس لوٗٹِو سورُے مال۔ ییٚلہِ أمِس مال لوٗٹنہٕ آو، امام غزالی گوٚو ڈاکوَن ہٕنٛدِس سردارس نِش، دوٚپنس، ہے، مال نہِ ژٕ سورُے، مگر یتھ بۄہرِ منٛز چھِ مےٚ کِتابہٕ تھٲومژٕ، یِم کِتابہٕ دِ مےٚ واپس، یہِ چھُ مےٚ سورُے علم أتھۍ منٛز۔ ڈاکوَن ہٕنٛدۍ سردارن کوٚر تعجب، أمۍ ترٛوو اسُن امام غزالیس پٮ۪ٹھ۔ دوٚپنس، یہِ کُس علم چھُ یُس ژوٗرِ یی نِنہٕ تہٕ پتہٕ روزی نہٕ ژےٚ یاد؟ تیٚلہِ کیٛاہ پوٚرمُت چھُتھ ژےٚ؟ تیٚلہِ کیٛاہ یاد چھُتھ ژےٚ کوٚرمُت؟ ژےٚ رایی علم، ژےٚ نیٖنے علم، ژےٚ نیٖنے کِتاب تہٕ ژےٚ مۄکلی علم سورُے أتھۍ سۭتۍ۔ دپان امام غزالی، یِہوٚے ٲس سۄ کتھ یۄس مےٚ سٹرایک گٔے دٮ۪ماغس پٮ۪ٹھ تہٕ دِلس پٮ۪ٹھ۔ أتی کوٚر مےٚ قصد، وۄنۍ اگر مےٚ علم چھُ حٲصِل کرُن، مےٚ چھُ پۄختہٕ علم حٲصِل۔ بہٕ لوٹیوس اتے پٮ۪ٹھ بیٚیہِ واپس۔ 3 ؤرین ہٕنٛدِس مُدتس منٛز چھُ امام غزالی یِم تمام کِتاب زبٲنی پتہٕ یاد۔ 3 ؤرین ہٕنٛدِس مُدتس منٛز کٔرۍ امام غزالین یِم تمام کِتاب زبٲنی یاد۔ بعض علماء چھِ سٲنۍ فرماوان، 15,000 میٖل ژٔٹۍ اڑیو عالمو۔ کینٛہو عالمو کٔر ؤری وادن ہٕنٛز مسافت طے علم حٲصِل کرنہٕ خٲطرٕ۔ آز چھُنہٕ علم حٲصِل کرنس اَسہِ وقتٕے، نہ چھِ أسۍ امہِ خٲطرٕ وقت دِنس تیار۔ ییٚتٮ۪ن چھِ اکھ دیٖنی مجلس، بہٕ چھُس سمجھان کہِ سٲرٕے بستی گٔژھ یِنۍ پتہٕ گٔژھۍ بوزٕنۍ۔ ہاں، توفیق چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ، مگر کوٗشش چھِ اَسہِ تام۔ یہِ چھِ علمی مجلس، یہِ چھِ دیٖنی مجلس۔ یِمن مجالسن منٛز گژھو أسۍ پنٕنۍ شرکت یقینی گژھو أسۍ پنٕنۍ شرکت بناوٕنۍ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ رب تھٲیِن یتھ جماعتس پننِس حفظ و امانس اندر۔ یور یِنہٕ والٮ۪ن کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ، یور نہٕ یِنہٕ والٮ۪ن کٔرِن اللہ تعالیٰ پنٕنۍ رٲچھ۔ بہٕ کرٕ گُزٲرِش، اجتماع چھُ جٲری نمازِ مغربس تام۔ تُہۍ روٗزِو یِتھے پٲٹھۍ علمہٕ سۭتۍ روشناس سپدان، پنٕنۍ دِل کٔرِہُکھ منور کتاب و سنت کہِ علمہٕ سۭتۍ۔ یِم ماجہِ ہمشیر پتھ کُن چھِ بِہِتھ، یِمن تام سٲنۍ یہِ کمزور آواز چھِ واتان، یِم تہِ جوڑن پننٮ۪ن بچن یتھ دیٖنس سۭتۍ اور یِمن علومن سۭتۍ، پانہٕ تہِ جُڑن دیٖنس سۭتۍ، تُہۍ تہِ جُڑِو، پنٕنۍ اولاد تہِ جوڑِہُکھ۔ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصر، اللہ تعالیٰ ٲسِن سون حامی تہٕ ناصر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين والمسلمات۔ والسلام عليكم ورحمة الله وبركاته.